زندگی منز تو گزر اخت وو ورشت عمر تو کیا مزا وشت کا مزا اور نہ کا مزا اور نہ کا وشن میں کیس بالکل دکو دوش بترے گا تھند بہتر چھن کی ہاں تو یست زندگی گزرو تو باسا کہ دنیا کھت چھ بہتر اخرت اصل چھا یا دنیا چھ اصل نہ اخرت چھ اصل دنیا چھن اصل کی دنیا چھ آج چھ ایت پٹن صبح چھ آسان بیاک وقت زہ چھ یوت حالات وچھمت زہ یوت آز گو اس حال آج اس بارش نبر پیوان یوت حال چھ زندگی میں زہ وچھمت اور تہ یہ گو ستوزہ مزہ وچھمت ستوزہ مز پی شین بچہ آس اتھے پٹ وچن پہ پی مکئی پہ پی شین ستوزہ ستوزہ مز کیا تہ عمر پن مے تم دہ لگ بھگ پنژہ شیٹھ وہر آسا کنوہ شیتھ ستھ جنگ اصل پہ یاد صحیح بالکل یاد یم دہ سوپر قبائل پھیٹ تم دہ تمہ یاد کتہ آئے کتہ گئے یت دنیا پہ چھ کان لاڑن صرف اس وقت درو سی اخت وہر عمر اخت وہر ونکس عمر تو ونکس پن کوٹ وتان بہان شکر شکر تم مل سن شکر تم سن تم خدائے سن پود کرم کہ بار یہ روزدری تہ در ٹھیک فسٹ کلاس پہ پن وقت گزر وہ خدائے سب خدائے سان سوری کی تین تہ اصل پہ نظر تہوار مسام روزدری تھی برابر سری روزدری میں سری برابر نماز پن روز تہ کو اللہ تعالیٰ سن شکر کر کہ اخت وہر عمر تو شکر شکر تم ذاتس من پود کرم ون تام وقت زان وول خدا نم پات کن کیا ہائے خدا بہتری ہائے اللہ تعالیٰ ہوں تہ دنیا مجھے بہتر اخرت مجھے ان شاء اللہ تہن خطر بہتر کہ یت عمر مجھے تھی نماز تہ پڑھا قرآن تہ پڑھا اور مسجد تھی گھنٹہ مسجد تھی واریا دور تم ذاتس کن شکر تم سند پڑھا یم پود کرم یت دنیا پہ لاج نا چیز یوت لکن کیا مسجد تھی دان دنیا مجھ کیا گھر کرن دنیا مز پن نماز پڑھن بی پن روزدار بس بیان کا چیز بس اللہ تعالیٰ سن عبادت کریں عبادت پن عبادت کریں سی دولت تہ سی سوری کی آج تام یہ لکچار اس یہ حیوان آج چھ پوری لگان کی بس لکچار یہ مستی مز امس پتہ آ بت کیا گھن وول بت کیا گھن وول دنیا پہ کیا گھس کیا نہ گھس اس لیے گھس لکچار پہ گھس اللہ تعالیٰ یاد کر عبادت کریں تم سن زیادہ زیادہ شکر کر نماز پن شکر گھس پڑھن کہ شکر خدایا کہ اس وقت درو سی بہتر بیان لاڑن کی دنیا پہ چھ لاڑن کی یہ دپان اڑ یہ زمین میون یہ دولت ہمس زیادہ مے چھ کی مگر نہ سارے اکے وہ دنیا پہ یہ تھومت اتس مز پانچ سمت پانچ چھ برابر کی اچھ لکچ اچھ بچ اچھ وقت مکلو تہ ونکس یت ایج مز سردی لگان کن نہ سردی لگان سردی لگان سردی لگان پن مشک یہ سا کانگڑ وچن نار وچن اخت وہر عمر آس باوجود تھی تھی نماز پڑھا برابر شکر شکر تم ذاتس کن قرآن تہ پڑھا برابر شکر شکر تم سم پود کرم بوز نوان شکر تم ذاتس شکر شکر تم سم پود کر مے یہ باسان کہ ذرا اخ دہ تہ چھ کوڑمت پائے لگان کہ یت دنیا پہ کتیا دہ در مے کتیا روز تہ مے پائے لگان کہ نہ نہ چیز نہ شکر تم سن شکر تم سن اللہ تعالیٰ شکر تم شکر خدا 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 کرن پریت اکس پن نصیب ایمان نصیب گھس گھن بیان کھان چیز بس صرف خدا خدا گھس رز روزن بس بیان کھان چیز دنیا اللہ تعالیٰ گھس رز روزن ساری بڑ دولت بڑ دولت یہ کہ اخ پن نماز
پنن ایمان گیس تھاون کہ لہذا ابزس پیٹ گیس نہ گھن کی شکر تم سب اللہ تعالیٰ ہن چھو تہ ایمان دتمت کہ اکھ وہ وری آنے باوجود تھی نماز تہ پڑھا قرآن تہ پڑھا اور اللہ تعالیٰ چھ یوتہ صحت بخشمت کہ پن کوٹھو پہ وتان تہ نماز تہ گا اور واپس نوان گھر اکھ وہ وہر ان عمر اللہ تعالیٰ چھ ان پر ایمان کی دولت سے اللہ تعالیٰ ان دتمت یہ ہمت یہ طاقت اکھ وہ وری عمر آنے باوجود چھ قرآن تہ پڑھا نماز تہ پڑھا اور تمام مسلمان دعا تہ کر سان خطر تہ دعا کر پنہ خطر تہ دعا کر کہ اللہ تعالیٰ دین پریت کس انسانس ایمان کرنس نصیب بیس دینس پن رزق کرنس نصیب پریت کرنس پن نصیب بیس مہ تین محتاج کہیں یہ بزرگ پان دعا کر اللہ تعالیٰ دین پریت کس پن ایمان کرنس نصیب پن روزگار کرنس نصیب پن سور کرنس پن نصیب کس مہ تینس محتاج کہیں یہ بہترین بزرگ اکھ وہ وہر یت مرحمس من اللہ تعالیٰ تین امس تہ صحت سلامت بیس کر امس تہ ایمان نصیب ست ست کر اس تہ ایمان نصیب اور تہ یم سنس کت بوزن تم گھن یہ یاد کر کہ جوانی من گھن مستی من روزن کی اللہ تعالیٰ گھس یاد کر نماز گھس پڑھن قرآن گھس پڑھن یہ ساری من بہتر ترین دولت کہ آز اس موسم نبر بارش پہ ونکس سہلاب خطر یہ سانو عمالوں کے وجہ سے کیا یل تہ ملکس من فساد پھیلان یہ بد عمالوں کے وجہ سے ملکس من فساد پھیلان یت مز تک ہک سہلاب تہ تک ہک ہوا طوفان تہ تک مز کی گھت یہ اللہ تعالیٰ پنس اتس مز سہ کیا کر تو مگر کر اللہ تعالیٰ پن بند پہ ظلم کر کہ یم سات انسان نافرمانی کر اللہ تعالیٰ سن گناہ کر گناہ کن وبال من اللہ تعالیٰ انسانس گرفتار کر اللہ تعالیٰ تھین اس تہ صحت سلامت تہ تھین صحت سلامت اور نمس تہ تھین صحت سلامت آمین آمین خدا